بسم اللہ الرحمن الرحیم۔ یِم حالات وٕنکیٚس پوٗرٕ دُنیاہَس منٛز کووِڈ کہِ حوالہٕ چھِ تہٕ مخصوٗصاً ہِندُستانَس منٛز یِم حالات دۄہ کھۄتہٕ دۄہ خطرناک گژھان چھِ، سنگیٖن گژھان چھِ، تہٕ باسان چھُ کہِ تمام سسٹم یُس چھُ، یہِ چھُ بے بس، بلکہِ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ باسان چھُ، بلکہِ چھُ، خصوٗصاً ہیلتھ کیر سسٹم یُس سورُے ختم وٕنکیٚس چھُ، یعنی یُس وٕنکیٚس شیکِنگ حالتن منٛز چھُ۔ تہٕ یِم ویٖڈیوز سوشل میٖڈیاہَس پٮ۪ٹھ یِوان چھِ، یِم خبرٕ یِوان چھِ، تِم چھِ واریاہ ناراحت کرن واجنہِ خبرٕ۔ یہِ حالت یۄس وٕنکیٚس بڑٮ۪ن بڑٮ۪ن سٹیٖزن منٛز گژھان چھِ، ییٚتہِ نہٕ یِم توقعٕے ٲسۍ کہِ معموٗلی اکھ آکسیجن سلینڈر چھُنہٕ مہیا سپدان تہٕ لُکھ چھِ مران۔ یہِ کووِڈُک یہِ بُتھ، یہِ چھُ واریاہ خطرناک۔ لذا یِتھ کٔنۍ وُنیُک تام اَسہِ خۄداوندِ مُتعال سٕنٛدِ رحم و کرمہٕ سۭتۍ، خۄداوندِ مُتعال سٕنٛدِ نظرِ عنایت سۭتۍ یا کرمہٕ سۭتۍ وُنیُک تام یہِ مونٛج کٔشیٖر اَمہِ حالتہٕ نِش محفوٗظ روٗز۔ تَتھ منٛز اوس ضروٗری یُس سانیو بایو، بیٚنیو، ماجو، لۄکٹیو، بَڑیو احتیاطٕچ وَتھ لٔب، کیٛازِ سُے یوت چھُ اَتھ ساروی کھۄتہٕ بٔڑ وٕنکیٚس رُکاوَٹ کہِ یہِ چین کِتھ کٔنۍ گژھِ برٛیک۔ اما وٕنکِکۍ حالاتن منٛز چھُ شاید واریاہ سخ اَتھ خلاف لَڑُن، کیٛازِ یِم حالات بَنان چھِ، یِم چیٖز ضروٗریاتن اَمہِ خٲطرٕ چھِ، تِم چھِنہٕ مُہیا کینٛہہ۔ بہٕ چھُس تمامن یِہے گُزٲرِش کران کہِ بہتر چھُ پَنُن پان بَچاوُن، بہتر چھُ احتیاط کَرُن، بہتر چھُ گیدرِنگو نِش دوٗر روزُن، سوشل ڈِسٹنسِنگ چھِ تھاوٕنۍ، کیٛازِ مٲہریٖنِ صحت یِتھ کٔنۍ کران چھِ، یِم چھِ وٲجِب، وٲجِبِ عقلی، وٲجِبِ شرعی اَسہِ پالٕنۍ، یِم کَرٕنۍ۔ تہٕ بیٚیہِ یِم حالات خۄدا رٔچھِن اگر یَتھ کٔشیٖرِ منٛز گٔے، یِمو حالاتو خٲطرٕ چھُ والنٹیئرز یِم چھِ تِمن چھُ تیار روزُن، میڈیکل فیکلٹی منٛز یِم چھِ تِمن چھُ تیار روزُن، تہٕ یِم NGOs وٕنکیٚس کٲم چھِ کران، خۄدا تھٲیِن تِمن سارنٕے یہِ رٕژ کٲم قبوٗل۔ یَتھ منٛز چھِ وٕنکیٚس فوری اَنٕنۍ، یِمن NGOsن چھُ مدد کرُن، یَتھ منٛز پرٛٮ۪تھ اکھ پَنُن پَنُن قدم چھُ تُلان، چاہے آکسیجن کنسنٹریٹرز وٕنکیٚس منٛگناوان چھِ، چاہے ویلنس سینٹر بناوناوان چھِ۔ یہِ چھُ، اَتھ منٛز چھُ وٕنکیٚس عوامس پیش پیش روزُن۔ یِم وٕنکیٚس اوسوٗدٕ حال چھِ، صُربت مند چھِ، بہٕ چھُس یہِ مٲنِتھ کہِ اِکنامِکلی چھِ أسۍ وٕنکیٚس واریاہ پَتھ، مگر وۄنۍ یِم یِم وٕنکیٚس خۄدایَن یِمن دیُتمُت چھُ، دولت دِژمٕژ چھِ، تِم پٔکِن برونٛٹھ کُن۔ یِم اپیٖلہٕ وٕنکیٚس گژھان چھِ، تِمن پٮ۪ٹھ کٔرِن تِم غور، تِمن کٔرِن مدد۔ تہٕ اَسہِ تہِ چھُ پننہِ طرفہٕ تھوومُت، انشاءاللہ، امام باڑہ آیت اللہ یوسف علیہ رحمس منٛز أسۍ کرو تتنس اکھ ویلنس سینٹر چالو، ییٚمِچ وٕنکیٚس کٲم ابتدٲیی مرحلن منٛز شروٗع گژھان چھِ۔ تتنس چھُ اَسہِ انشاءاللہ یہِ اُمید کہِ خۄداوندِ مُتعال سٕنٛدِ مدتہٕ تہٕ تُہنٛدِ تعاوُن سۭتۍ 30-40 کنسنٹریٹر تھاوو أسۍ تتنس مُہیا۔ اگر خۄدا رٔچھِن، خۄدا رٔچھِن کانٛہہ تِژھ حالت گٔے، پیشنٹ کروکھ توکُن، تہٕ تتنس روزِ والنٹیئر ٹیٖم تہِ، ڈاکٹرن ہُنٛد تہِ، پیرامیڈیکل سٹاف تہِ، باقٕے والنٹیئر روزن تہِ۔ بیٚیہِ چھِ مےٚ اپیٖل یِمنٕے اوسوٗدٕ حال افرادن ہُنٛد کہِ وٕنکیٚس چھِ تُہنٛدٮ۪ن امہِ دولتٕچ ضوٚرتھ۔ یہِ اگر خۄدایَن تۄہہِ دِتوٕ، انشاءاللہ امہِ کھۄتہٕ ژوٚر دِتِو۔ یہِ اَسہِ اپیٖل تہِ کٔرمٕژ چھِ امہِ خٲطرٕ، اتھ پٮ۪ٹھ کٔرِو اَسہِ مدد تاکہِ أسۍ ہٮ۪کو بہتریٖن پٲٹھۍ یہِ کٲم انجام دِتھ۔ تہٕ ٲخرس پٮ۪ٹھ بیٚیہِ یِہوٚے، مہربٲنی، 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 غٲر ضروٗری مہ نیٖرِو نٮ۪بر، مہ گٔژھِو یِمن گیدرِنگن منٛز، چاہے سۄ سوشل گیدرِنگ چھِ، چاہے ریلِجس گیدرِنگ چھِ۔ یہِ چھُ واریاہ وٕنکیٚس ڈینجرس۔ زُو چھُ ضوٚرتھ، اَسہِ چھِ پنٕنۍ بٲژ ضوٚرتھ، اَسہِ چھُ پنُن علاقہٕ ضوٚرتھ، اَسہِ چھُ پنُن محلہٕ ضوٚرتھ۔ واریاہ چھِ ؤرسٹ کنڈِشن، اگر خۄدا رٔچھِن کانٛہہ اتھ منٛز مُبتلا گوٚو، بڑٕ مُشکِل چھُ وٕنکیٚس اتھ منٛز سٔروایِو کرُن۔ تہٕ ایسینشل یِم چیٖز چھِ، تِم چھِ اتھ منٛز چھِ اَسہِ وٕنکیٚس لیکِنگ۔ تہٕ أسۍ چھِ تتھ سسٹمس منٛز، یِمو سٹارٹ پٮ۪ٹھ اَسہِ اَپُز ووٚن، اصل حالت ؤنِکھ نہٕ کِہیٖنۍ، ییٚمِچ وٕنکیٚس أسۍ خمیازٕ تُلان چھِ۔ لذا براہ کرم ماسک کٔرِو یوٗز، سوشل ڈِسٹنس تھٲیِو، غٲر ضروٗری مہ نیٖرِو نٮ۪بر، جان چھُ گرن منٛز بِہُن۔ انشاءاللہ خۄدایس سۭتۍ گٔژھِو دس بدعا۔ خۄداوندِ مُتعال چھُ قۄدرت سۄ تھاوان یُس کُن، تٔمِس نِش نہٕ کانٛہہ نامُمکِن چیٖزا کینٛہہ، کُن فیکوٗنُک چھُ مٲلِک سُے۔ خۄدایس مٔنٛگِو، گِریہ زٲری کٔرِو، خصوٗصاً یِمن ماہِ رمضان کٮ۪ن یِم ٲخری دۄہن، یِم مٔنٛگِو خۄداوندِ مُتعالس کہِ بشریتس کرِ ییٚمہِ وبا نِش آزاد، تمہِ برکت کرِ اسہِ تہِ یتھ کٔشیٖرِ ہٕنٛدِس، ماجہِ کٔشیٖرِ تہِ کرِ آزاد۔ ییٚتہِ گٔژھ نہٕ یہِ مُشکِلات یِم پیش یِنۍ کینٛہہ، یِم وٕنکیٚس باقین سٹیٹن منٛز چھِ، تتھ منٛز چھِ تُہنٛدِ تعاوُنٕچ ضوٚرتھ۔ تہٕ یِم اتھ منٛز وٕنکیٚس فرنٹیئر واریئرس چھِ، یِم وٕنکیٚس فرنٹ لاین واریئرس چھِ، یِم وٕنکیٚس اتھ منٛز لڑان چھِ، خۄدا کٔرِن تِمن طوٗلِ عمر عطا، خۄدا کٔرِن تِمن اجر عظیٖم عطا، خۄدا کٔرِن تِمن یہِ عبادت قبوٗل۔ تہٕ انشاءاللہ تِہُنٛد مدد چھُ یِہوٚے احتیاط، بیٚیہِ تِم صاحبِ ثروت یِم برونٛٹھ کُن پکن۔ تہٕ یہِ کووِڈ یۄس یہِ جنگ چھُ، یہِ گژھِ، انسان گژھِ زینُن، یہِ انفیکشن گژھِ ہارُن خۄداے سٕنٛدِ مدتہٕ تہٕ تُہنٛدِ تعاوُن سۭتۍ۔ والسلام علیکم ورحمۃ اللہ۔